ولتنظر نفس ما قدمت لغد۔ دوٚیِم مقصد چھُ، ؤلِو پننِس پننِس پانس ہٮ۪مو سام، مےٚ کیٛاہ چھُ تھوٚومُت پگہٕکہِ دۄہ خٲطرٕ سامان تیار، پگہٕکہِ دۄہ خٲطرٕ سامان تیار۔ مرُن چھُنا؟ مرنہٕ پتہٕ گوٚژھ نا سۭتۍ آسُن کینٛژھا؟ جوٚم تام چھُکھ نیران، ٹھیلہٕ چھُکھ سۭتۍ تُلان، لِفاف چھُکھ سۭتۍ تُلان، بیگ چھُکھ سۭتۍ تُلان، اسلام آباد چھُکھ وسان، ٹھیلہٕ چھُکھ سۭتۍ تُلان۔ مےٚ گژھِ آسُن، ترٛیش چھم ضروٗرت، فلان چیٖز چھُم ضروٗرت، یہِ چھُکھ سۭتۍ تُلان۔ مگر ییٚلہِ سفر زیوٗٹھ تہِ آسہِ، کرٛیوٗٹھ تہِ آسہِ، امہِ آخرت کہِ گرٕ خٲطرٕ گژھِ نا کینٛژھا تیٲری آسٕنۍ۔ کیازِ؟ یہِ چھُ سُہ گرٕ یتھ گرس منٛز کانٛہہ یی نہٕ کٲنٛسہِ بکار، بلکہِ کوٚر قرآن مجیدن بیان، نفسی نفسی ہُنٛد عالم آسہِ۔ فَإِذَا جَاءَتِ الصَّاخَّةُ، ییٚمہِ دۄہ کنن زڑ بیہناون واجِنۍ گٔڑی، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ لِكُلِّ امْرِئٍ مِّنْهُمْ يَوْمَئِذٍ شَأْنٌ يُغْنِيهِ۔ یہِ چھُ سُہ دۄہ، گوپال پور کہِ مسلمان، ییٚمہِ دۄہ کنن زڑ بیہناون واجِنۍ گٔڑی، فرماوان رب، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ، اکھ انسان آسہِ پننِس بٲیِس نِش ژلن وول۔ یہِ حض گوٚو مےٚ زیُٹھ بوے، یہِ حض گوٚو مےٚ مٔنٛزِم بوے، یہِ حض گوٚو مےٚ کوٗنٛژھ بوے۔ أسۍ حض چھِ برادری پانہٕ ؤنۍ سخ، أسۍ نہ حض چھِ أکِس اکھ نِش دوٗرٮ۪ر کران اختیار کینٛہہ۔ کالچن گژھو أسۍ ضروٗری پانہٕ ؤنۍ سمکھٕنۍ۔ یاد تھٲیِو، کالچن گژھو أسۍ ضروٗری ترٛٮ۪شوَے بارٕنۍ پانہٕ ؤنۍ سمکھٕنۍ۔ توٚتام چھِی نہٕ أسۍ شۄنٛگان کینٛہہ، یوٚتام نہٕ أسۍ بٲے پانہٕ ؤنۍ خبر ہٮ۪مو۔ اچھا رشتہ ہے، مبارک رشتہ ہے، بہٕ کرٕ نہٕ اتھ انکار، مگر یہِ چھُ سُہ دۄہ، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ۔ ییٚمہِ دۄہٕچ بہٕ چھُسے ونان تیٲری کر، رۄب فرماوان، يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ۔ امہِ دۄہ چھُنہٕ بوے بٲیِس خبر ہٮ۪نہٕ وول کینٛہہ، امہِ دۄہ چھُ بوے بٲیِس نِش ژلن وول، بوے بٲیِس نِش ژلن وول۔ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ۔ ہے ماجہِ حض چھِسی بہٕ سخ واتان، الحمدللہ۔ مٲلِس حض چھِسی بہٕ سخ واتان، الحمدللہ۔ مےٚ نہ حض چھُے مٲلِس کُنہِ قٕسمٕچ پرگے تھٲومٕژ، مےٚ نہ حض چھُے ماجہِ کُنہِ قٕسمٕچ پرگے تھٲومٕژ۔ موج ٲس منٛگان سنگتر، بہٕ اوسُس سنگتر تہِ انان، کیلہٕ تہِ انان، بہٕ اوسُس دان تہِ انان، بہٕ اوسُس دَچھ تہِ انان۔ مگر ییٚمہِ دۄہٕچ بہٕ چھُسے ونان تیٲری کر، گوپال پور چہِ جامع مسجد اندر، جامع اہل حدیثس اندر، رۄب فرماوان، وَأُمِّهِ وَأَبِيهِ۔ یہِ چھُ سُہ دۄہ، نیٚچوٗ ژلہِ ماجہِ نِش، نیٚچوٗ ژلہِ مٲلِس نِش، نہ روزٮ۪س مول یاد، نہ روزٮ۪س موج یاد۔ یُتُے یوت نہٕ کینٛہہ، وَصَاحِبَتِهِ وَبَنِيهِ۔ ییٚمِس خاندارنہِ بغٲر اکھ راتھ تہِ اوسُکھ نہٕ کڑان۔ محبت گژھِ آسُن دۄن بٲژن۔ آسیا گژھُن؟ کِنہٕ نفرت گژھِ آسٕنۍ؟ نفرت گژھِ آسُن کِنہٕ محبت؟ محبت۔ ییٚمِس خاندارنہِ سۭتۍ محبت۔ نسا، أمِس چھِ ڈیلیوری، بہٕ دِمہٕ نہٕ أمِس امہِ پیریڈ پتہٕ تہِ مالیُن گژھنہٕ، یہِ چھُ مےٚ حق۔ بہٕ کرس پانے خدمت۔ خاندارنہِ سۭتۍ محبت۔ بہٕ دِمہٕ نہٕ أمِس 40 دۄہن مالنہِ بیہنہٕ کینٛہہ۔ کیازِ دِمس نہٕ بیہنہٕ؟ یہِ چھُ مےٚ حق۔ مےٚ چھُ أمِس سۭتۍ محبت۔ مگر ییٚمِس خاندارنہِ سۭتۍ یوٗتاہ محبت آسُن گژھِ، نبی رحمت صلی اللہ علیہ وسلم فرمو، خاندارنہِ سۭتۍ رُت سلوک کرن وولُے چھُ بہتر۔ مگر ییٚمہِ دۄہٕچ بہٕ چھُسے ونان تیٲری کر، ییٚمہِ خٲطرٕ اَسہِ اجتماع چھُ۔ رۄب فرماوان، وَصَاحِبَتِهِ وَبَنِيهِ۔ امہِ دۄہ چھُ خاندارنہِ نِش ژلن وول، امہِ دۄہ چھُ اولادس نِش ژلن وول۔ ییٚمِس اولاد سٕنٛدِس غمس منٛز مول تہِ بٕڑان، موج تہِ بٕڑان۔ اگر اولادس اسلام آباد گژھنس منٛز ژیر گژھِ، واپس یِنس منٛز ژیر گژھِ، موج چھِ بیہوان گوپال پورٕچ توٚتام برٛاندس پٮ۪ٹھ، یوٚتام نہٕ بازرٕ یِیَس اولاد واپس۔ مگر ییٚمہِ دۄہٕچ بہٕ چھُسے ونان تیٲری کر۔ اللہ اکبر، اللہ اکبر۔ میانہِ عزیز، میانہِ شفیق، فرماوان قرآن مجید، امہِ دۄہ ژلہِ اولادس نِش تہِ مول موج، مٲلِس ماجہِ روزِ نہٕ اولاد یاد۔ بلکہِ آسہِ لِکُلِّ امْرِئٍ مِّنْہُمْ یَوْمَئِذٍ شَأْنٌ یُغْنِیہِ۔ پرٛٮ۪تھ کٲنٛسہِ متنفسس آسہِ پنٕنۍ پنٕنۍ فکر دامنگیر۔ اجتماع چھُ امے خٲطرٕ۔ ؤلِو سام ہٮ۪مو، أسۍ وٕچھو مےٚ کیٛاہ چھِ پننہِ آخرت کہِ گرٕ خٲطرٕ تیٲری کٔرمٕژ، مےٚ کیٛاہ لگہِ سۭتۍ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، ژےٚ چھِتھ آسان ترٛےٚ دوس بنٲومٕتۍ۔ کٔژ دوس؟ ترٛےٚ۔ زٕ چھِ نیران بے وفا، اکوے چھُ نیران با وفا۔ ولہٕ وٕچھو مےٚ کُس دوس چھُ بنومُت۔ فرمان، یتبع المیت ثلاثة، أمِس میتس، مرن وٲلِس، گوپال پورس منٛز آسیا، ویٖرِس منٛز، سیٖرِس منٛز آسیا، بازرس منٛز آسیا، گامس منٛز آسیا، فرماوان، أمِس میتس چھِ آسان ترٛےٚ دوس۔ زٕ دوس چھِ أمِس نیران بے وفا، اکوے دوس چھُ نیران أمِس وفادار۔ فرماوان، یتبع المیت ثلاثة فیرجع اثنان، زٕ دوس چھِ واپسٕے یِوان، ویبقی معہ واحد، أمِس چھُ اکوے دوس سۭتۍ روزان۔ کُس دوس؟ اکھ دوس۔ واپس کُس چھُ یِوان؟ یرجع مالہ و اہلہ، مال تہِ یِوان واپس، عیال تہِ یِوان واپس، اکوے دوس چھُ سۭتۍ روزان۔ ویبقی معہ عملہ، میانیو عزیزو، فرماوان عملٕے یوت چھُ سۭتۍ روزان۔ اوے ونہٕ بہٕ نیران نیران، اجتماع اختتام گژھان گژھان ونہٕ بہٕ فرمان، یُس فرمان قرآن مجید کِس صورتس منٛز، حدیث مبارک کِس صورتس اندر، ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم ہس پٮ۪ٹھ یہِ آیت گٔے، سورہ شعراء، شعراہٕچ نٲزِل، وَأَنذِرْ عَشِیرَتَكَ الْأَقْرَبِینَ، کھوژناوُکھ حض پنٕنۍ قریب ترین رشتہٕ دار یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ یہِ آیت گٔے نٲزِل، قام النبی صلی اللہ علیہ وسلم فنادى، کھڑا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن روایتن اندر کوہ صفاہس پٮ۪ٹھ کھٔتۍ۔ کُس کھوٚت؟ نبی رحمت صلی اللہ علیہ وسلم۔ یا بنی کعب ابن لؤی، اے بنی کعب ابن لؤی، انقذوا انفسکم من النار۔ اے فلاں قبیلہ، انقذوا انفسکم من النار۔ یا بنی عبد مناف، اے بنی عبد مناف، انقذوا انفسکم من النار۔ یا بنی ہاشم، یا بنی عبد المطلب، اکہِ اکہِ ناو ہٮ۪وان محمد رسول اللہ صلی اللہ علیہ وسلم، انقذوا انفسکم من النار۔ امہِ پتہٕ کرن پننہِ ٹاٹھہِ کورِ آلو، یا فاطمة بنت محمد صلی اللہ علیہ، اے فاطمہ گوبرا، انقذی نفسک من النار فانی لا املک لک من اللہ شیئا۔ اے فاطمہ، وعظ چھُے پرُن پنُن ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم، انقذی نفسک من النار فانی لا املک لک من اللہ شیئا، فانی لا املک لک من اللہ شیئا۔ اے فاطمہ، یتھ نہٕ خیال آسہِ، مےٚ چھُ ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم، عملہِ بغٲر یی نہٕ کِہیٖنۍ بکار۔ جناب نبی برحق صلی اللہ علیہ وسلم، اسہِ لوٚگ دھونٛکہٕ، ژےٚ تہٕ مےٚ لوٚگ دھونٛکہٕ، ژےٚ تہٕ مےٚ دوٚپُکھ، فلٲنۍ مۄکلاے، فستٲنۍ مۄکلاے، مےٚ کیٛاہ پرواہ، مےٚ چھِ فلٲنۍ سٕنٛدِس دامنس تھپھ، فستٲنۍ سٕنٛدِس دامنس تھپھ۔ اتھ چھِ ونان انگریزی پٲٹھۍ وِشفُل تھنکنگ، فالس تھنکنگ۔ قرآن مجیدن کوٚر اصوٗل بیان، ومن یعمل سوءا یجز بہ، یُس تہِ غلط کرن وول آسہِ، غلط کرن وٲلِس چھُ سزا در دربارِ حضرت اللہ جل شانہ، ثم لا یجد من اللہ ولیا ولا نصیرا۔ یُتھ غلط کرن وول ہیٚکہِ نہٕ لٔبِتھ رب العالمین سٕنٛدِس دربارس اندر کٕہٕنۍ تہِ مددگار، کٕہٕنۍ تہِ بچاون وول۔ پنُن پان بچٲیِو پانہٕ۔